اگر نہٕ آز دامبرِس پٮ۪ٹھ تہِ رَنان چھِ کینٛہہ، مگر دامبرِس گژھِ توتہِ کٔنٛڈۍ پھَش کَرُن۔ یا دامبرِس کوٚر مےٚ کٔنٛڈۍ پھَشا اَکھ۔ سیُن تہِ چھُ۔ اوٚتام اوس کَمٕے روٗد پٮ۪وان، وۄنۍ چھُ واریاہ وولُن روٗد وۄنۍ، مگر روٗد اوس ضوٚرَتھ تہِ۔ یَپٲرۍ کِنۍ گٔے پھِرِن تہِ تیار، ماشاء اللہ۔ وۄنۍ سوزو یہِ گَرِکٮ۪ن وارِ منٛز۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک، اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ یَپٲرۍ کِنۍ بَناو بہٕ گۄڈٕ پھِرِن۔ وارِ منٛز چھِ گٔمٕتۍ گَرِکۍ سِنۍ آز، تِمَن چھِ مُجہِ کَڑنہِ تَتہِ۔ بیٚیہِ کیٛاہ کٲم چھِ، سُہ لَگیو تۄہہِ برٛونٛہہ کُن پَتہ۔ یَتھ منٛز چھُ یَپٲرۍ کِنۍ دۄد ترٛوومُت، بیٚیہِ چھُ ترٛوومُت اَتھ منٛز کھنٛڈ، بیٚیہِ چھُ مےٚ ترٛوومُت کینٛہہ ڈرٛاے فرٛوٗٹ اَتھ منٛز، کھوٗپرٕ زیادٕ پَہنَس۔ یہِ اوس گَرِ موٗجوٗد، یہِ ترٛوو مےٚ أتھۍ منٛز۔ مےٚ دوٚپ، آز بَناو گَرِکٮ۪ن خٲطرٕ پھِرِن۔ یَپٲرۍ کِنۍ چھِ یَتھ باولہِ منٛز سوٗجۍ۔ گۄڈٕ شیرٕ بہٕ پھِرِن بَنٲیِتھ، پَتہٕ سوزٕ کٲنٛسہِ سۭتۍ تِمَن پھِرِن، تَمہِ پَتہٕ چھُ مےٚ رَنُن تہِ، تَمہِ پَتہٕ گژھٕ بہٕ تہِ وارِ منٛز۔ نیٚبرٕ کِنۍ چھُ واریاہ اوٚبُر، اگر روٗد پیوٚو، تیٚلہِ ہٮ۪کہٕ نہٕ بہٕ وارِ منٛز گٔژھِتھ کینٛہہ۔ اگر دوٚرُے کوٚرُن، روٗد پیوٚو نہٕ کینٛہہ، تیٚلہِ گژھٕ بہٕ تہِ وارِ منٛز، تیٚلہِ ہٮ۪مو بہٕ تۄہہِ وارِ منٛز کیٛاہ چھِ سٲنۍ کَران۔ یَپٲرۍ کِنۍ ترٛوو مےٚ یَتھ سوٗجۍ تہِ، وۄنۍ لٔج پھِرِن تہِ تیار گژھنہِ، وۄنۍ لَگنَس 8-10 مِنَٹ بیٚیہِ، تھوڑا گژھِ یہِ موٚٹ ہِش، پَتہٕ سوزٕ پھِرِن تِمَن۔ وۄنۍ چھِ یہِ گرٛٮ۪کان یَپٲرۍ کِنۍ۔ سانٮ۪ن گَرِکٮ۪ن چھِنہٕ زیادٕ چاے پَسنٛد کینٛہہ، تِمَن چھُ پھِرِنٕے پَسنٛد۔ ییٚلہِ تِم وارِ منٛز کٲم آسَن کَران، تیٚلہِ چھَس بہٕ زیادٕ پَہنَس تِمَن پھِرِن سوزان، چاے نہٕ کینٛہہ۔ وۄنۍ گٔے یَپٲرۍ کِنۍ پھِرِن تہِ تیار، یَتھ تھوٚو مےٚ ٹھانٛڈ پٮ۪ٹھ۔ یہِ سوزٕ بہٕ یِمَن باولہٕ بَرو، یِم چھِ مےٚ باولہٕ تہِ تھایمٕژ سایڈَس کُن، بیٚیہِ چَمچہٕ زٕ ترٛےٚ، بیٚیہِ چھِ چونٛچہِ تہِ۔ یِم سوزٕ یِمَن اوٗرۍ، گوٚو برابر یَتھ منٛز یہِ دِمہٕ بہٕ بایَس اَتھِ، سُہ نی یَپٲرۍ اوٗرۍ تہٕ تَس تہِ چھِ تَتہِ تھوڑا بہت کٲم۔ یَپٲرۍ کِنۍ اگر کانٛہہ چَنلہِ پٮ۪ٹھ آمُت چھُ، چَنَل کٔرۍزیو سَبسکرٛایب، بیٚیہِ ٲسۍزیو سۭتۍ سۭتۍ فیس بُک پیج تہِ فالو کَران، بیٚیہِ ٲسۍزیو کمنٹَس منٛز وَنان پنٛنہِ جایہِ ہُنٛد ناو ضروٗر، تُہۍ کَتہِ پٮ۪ٹھ چھِو ویٖڈیو وٕچھان۔ ہتا نٮ۪کھ پھِرِن أکسٕے۔ گَرِکٮ۪ن سوز مےٚ مگر پھِرِن، تِم چھِ کٲم کَران تَتہِ، یورٕ وٲلۍ نہٕ رُدٕ پھیرِ تہِ، اوٚبُر اوس آلریڈی صُبحٲے پٮ۪ٹھ۔ اَسہِ ٲس وارِ منٛز توتہِ کٲم، تِم گٔے، تِمَن شرٛایہِ روٗد پیٚیہِ نہٕ کینٛہہ، وٕنہِ وول نہٕ روٗد تہِ، مگر کمی کمی چھُ پٮ۪وان۔ اگر زیادٕ وولُن، تیٚلہِ یِن تِم گَرٕ، اگر معموٗلی پیوٚو تہٕ تیٚلہِ کَرَن تھوڑا بہت کٲم تہٕ بیٚہَن تھوڑا سایڈَس کُن۔ مگر روٗدُک انداز چھُ، روٗد پیٚیہِ واریاہ، وۄنۍ نَنہِ برٛونٛہہ کُن۔ اگر زیادَے روٗد پیوٚو، تیٚلہِ ہٮ۪کہٕ نہٕ بہٕ تہِ گٔژھِتھ وارِ منٛز کینٛہہ، تہٕ تیٚلہِ یِن گَرِکۍ تہِ پَتہٕ گَرَے۔ وٕنہِ وٕچھو برٛونٛہہ کُن کیٛاہ گژھِ۔ اوٚتام اوس کَمٕے روٗد پٮ۪وان، وۄنۍ چھُ واریاہ وولُن روٗد وۄنۍ، مگر روٗد اوس ضوٚرَتھ تہِ۔ وۄنۍ وولُن تیز روٗد، تُہۍ وٕچھِو۔ وۄنۍ وولُن واریاہ روٗد، گَرِکۍ تہِ آے گَرٕ، وۄنۍ اوس ٹایم، مگر وٕنکیٚنَس بَجے 11:30، وۄنۍ چھُ مےٚ سیُن رَننُے، نَتہٕ اوس مےٚ تہِ گژھُن وارِ منٛز، اگر دوٚر آسہِ ہے، وۄنۍ چھُ زیادَے روٗد پٮ۪وان، تِم تہِ آے گَرٕ۔ وۄنۍ آسہٕ بہٕ کِچنَس منٛز، رَنہٕ بہٕ سیُن۔ تَمہِ پَتہٕ وٕچھو، اگر دوٚرُے کوٚرُن، تیٚلہِ گژھو پَتہٕ ژیٖرۍ وارِ منٛز، مگر واریاہ روٗد چھُ پٮ۪وان، روٗدُک انداز چھُ دۄن ترٛٮ۪ن دۄہَن پٮ۪ٹھ۔ یَپٲرۍ کِنۍ چھُ مےٚ گۄڈٕ ژامنہِ لیٚدرِ بۄہ دیُتمُت، وۄنۍ تَلہٕ بہٕ گۄڈٕ یہِ ژامَن، ٹماٹر تہِ چھِ مےٚ تھٲمٕتۍ نِکرٲیِتھ۔ ژامَن چھَس نہٕ بہٕ زیادٕ بلیک کَران کینٛہہ، ژامَن گژھِ تھوڑا وۄزجارَس پٮ۪ٹھ آسٕنۍ، تَتھ ژامنہِ چھُ مَزٕ لَگان، بیٚیہِ گژھن مۄچہِ مۄچہِ کھَنجہِ آسنہِ، تیٚلہِ چھِ زیادَے مَزٕ لَگان۔ گۄڈٕ مۄکلاو بہٕ یَپٲرۍ کِنۍ ژامَن تٔلِتھ۔ ژامَن مۄکلٲو مےٚ یَپٲرۍ کِنۍ تٔلِتھ، ماشاء اللہ، تُہۍ وٕچھِو ژامنہِ کوٗتاہ اَصٕل کَلَر آو، یہِ ما گژھِ زیادٕ بلیک۔ یَپٲرۍ کِنۍ چھِ یِم کٲشِرۍ ٹماٹر تھٲمٕتۍ مٔمی یَتھ منٛز، یِم چھِ چیٖرِتھ اَصٕل پٲٹھۍ، یِمَن چھِ بیول کٔڑِتھ، بیٚیہِ چھِ تھوٚمُت گَنٛڈٕ اوٚڑ نِکرٲیِتھ، بیٚیہِ نیٖلۍ مَرژٕوانٛگَن۔ وۄنۍ شیرٕ بہٕ گۄڈٕ یِم ٹماٹر رٔنِتھ۔ یَپٲرۍ کِنۍ ترٛوو مےٚ لیٚجہِ منٛز تیٖل۔ تیٖل اوس آلریڈی گرم، اَتھ منٛز ٲس مےٚ ژامَن تٔجمٕژ اَتھ تیٖلَس منٛز، اوٚڑ تیٖل کوٚڑ مےٚ اَتھ نٮ۪بَر۔ اَتھ منٛز ترٛوو مےٚ گَنٛڈٕ اوٚڑ تہِ، گَنٛڈٕ تہِ گوٚو اَصٕل پٲٹھۍ فرٛاے، ٹماٹر تہِ ترٛٲے مےٚ اَتھ منٛز۔ وۄنۍ ترٛاوٕ بہٕ اَتھ ٹماٹر نُن چمچہٕ اَکھ زٕ۔ کوٗشِش گژھِ کَرٕنۍ ٹماٹرَن پٮ۪ٹھَے سورُے مصالہٕ ترٛاوُن، یہِ چھِ جلدی خۄشٕک گژھان۔ نُن چمچہٕ اَکھ زٕ ترٛٲے مےٚ اَتھ منٛز، بیٚیہِ ترٛوو مےٚ اَتھ منٛز رُہَن چمچہٕ اوٚڑ، بیٚیہِ ترٛاوَس لیٚدرِ چمچہٕ اَکھ ڈۄڈ۔ ڈۄڈ چمچہٕ ترٛوو مےٚ اَتھ لیٚدٕر۔ بیٚیہِ ترٛاوَس مرژٕوانٛگَن چمچہٕ زٕ ترٛےٚ۔ مرژٕوانٛگَن گژھن ٹماٹرَن تھوڑا زیادَے آسٕنۍ۔ بیٚیہِ ترٛوو مےٚ اَتھ منٛز بٲدیان پوڈَر اوٚڑ چمچہٕ، بیٚیہِ ترٛاوو سبزی مصالہٕ اوٚڑ چمچہٕ۔ اَتھ منٛز گژھِ نہٕ زیادٕ مصالہٕ یوٗز کَرُن کینٛہہ۔ بہٕ چھَس پنٕنۍ ویٖوٲرسَن وَنان، ییٚلہِ کانٛہہ رٕسُل سیُن آسہِ، مطلب یَتھ کُنہِ سِنِس رَس آسہِ، تَتھ منٛز گژھِ زیادٕ مصالہٕ یوٗز کَرُن، خۄشٕک سِنِس منٛز گژھِ نہٕ زیادٕ مصالہٕ یوٗز کَرُن کینٛہہ، خاص کر ٹماٹرَن منٛز۔ وۄنۍ تھوٚو مےٚ یِمَن أڑِس گٲنٛٹَس خٲطرٕ ٹھانٛڈ، اوٚڑ گٲنٛٹہٕ گٔژھِتھ گٔے یِم تھوڑا بہت خۄشٕک۔ وۄنۍ تھاوَکھ بیٚیہِ ٹھانٛڈ، بیٚیہِ گژھن یِم خۄشٕک، پَتہٕ چھِ یِمَن اَصٕل پٲٹھۍ گَس لَگان۔ وۄنۍ گٔے یِم تھوڑا بہت خۄشٕک، لٔگۍ یِم تَلہٕ تھوڑا لارنہِ ہی، ییٖتیٛاہ گژھن یِم خۄشٕک گژھن، تَلہٕ گژھن تھوڑا لارٕنۍ۔ أتۍ چھِ یِمَن اَصٕل پٲٹھۍ گَس لَگان۔ یوٗتاہ دِمہٕ بہٕ یِمَن گَس، زَن آسَن باسان یِم گرٛینٛڈرَس کٔڑمٕتۍ۔ یِتھ پٲٹھۍ گژھِ ٹماٹرَس گَس لَگُن، مِکِس گژھِ یِتھ پٲٹھۍ ٹماٹر کَرُن، زَن گژھِ باسُن گرٛینٛڈرَس کوٚڑمُت۔ وۄنۍ وٕچھِو تُہۍ برٛونٛہہ کُن ٹماٹرَن کوٗتاہ گَس دِمہٕ بہٕ اَصٕل پٲٹھۍ، یِم کۭتیٛاہ زٔوِلۍ گژھن۔ ماشاء اللہ، تُہۍ وٕچھِو ٹماٹر کۭتیٛاہ زٔہِلۍ گٔے۔ یِم کۭتیٛاہ زٔہِلۍ کٔرۍ مےٚ ییٚمہِ ہَچوٗ چونٛچہِ سۭتۍ۔ وۄنۍ ترٛاوو اَتھ منٛز آبہٕ کَپ اوٚڑ۔ ماشاء اللہ، واریاہ اَصٕل ٹماٹر، یِمَن آسہِ ٹیسٹ تہِ اَصٕل، کیٛازِ یِم چھِ پَنٕنۍ گَرِکۍ ٹماٹر۔ یِمَن آسہِ ٹیسٹ تہِ اَصٕل۔ وۄنۍ ترٛاوو اَتھ منٛز آبہٕ کَپ اَکھ، یَتھ منٛز ژامنہِ پاکھ لَگہِ۔ نَتہٕ چھِنہٕ آسان ٹماٹرَن آب ترٛاوُن کینٛہہ، مگر ژامَن ییٚلہِ منٛز آسہِ ترٛاوٕنۍ، تیٚلہِ گژھِ کَمٕے آبہٕ کَپ، ڈۄڈ کَپ ترٛاوُن، یَتھ منٛز ژامنہِ پاکھ لَگہِ، تَتھ منٛز چھِ ژامَن اَصٕل سَنان۔ کَمٕے آب ترٛوو مےٚ اَتھ منٛز، ٹماٹر چھِ اَصٕل پٲٹھۍ مِکٕس کَرٕنۍ۔ وۄنۍ گٔے یَپٲرۍ کِنۍ ٹماٹر تہِ اَصٕل مِکٕس، اَتھ منٛز ترٛاوو بسم اللہ کٔرِتھ یہِ ژامَن۔ مصالہٕ چھُ مےٚ اَتھ سورُے منٛز ترٛوومُت، بیٚیہِ چھُنہٕ مصالہٕ ترٛاوُن اَتھ کِہیٖنۍ نہٕ۔ پَتہٕ تھاوَس 10-15 مِنٹَن خٲطرٕ ٹھانٛڈ، یوٚتام یِم ٹماٹر مۄٹَن۔ تہٕ تَمہِ پَتہٕ کھٮ۪مو بَتَس سۭتۍ، سُہ ہاومو تۄہہِ بہٕ برٛونٛہہ کُن، ٹماٹرَن کوٗتاہ کَلَر آسہِ اَصٕل تہٕ ژامَن کۭژاہ اَصٕل آسہِ گٔمٕژ۔ اگر نہٕ آز دامبرِس پٮ۪ٹھ تہِ رَنان چھِ کینٛہہ، مگر دامبرِس گژھِ توتہِ کٔنٛڈۍ پھَش کَرُن۔ یا دامبرِس کوٚر مےٚ کٔنٛڈۍ پھَشا اَکھ، سیُن تہِ شوٗر مےٚ رٔنِتھ، تہٕ دامبرِس کوٚر مےٚ کٔنٛڈۍ پھَش تہِ۔ آز چھِنہٕ أسۍ دانَس پٮ۪ٹھ رَنان کینٛہہ، وۄنۍ گوٚو اَگَسٹ، سٮ۪پٹَمبَر۔ 1 سٮ۪پٹَمبَر پٮ۪ٹھ زالو أسۍ بیٚیہِ دان، سُہ زالو مگر نیٚبرٕ کَنٮ۪ن، کِچنَس منٛز نہٕ کینٛہہ۔ کِچنَس منٛز چھِ أسۍ پَتہٕ نَوَمبَر پٮ۪ٹھ زالان بیٚیہِ دان۔ یَتھ کوٚر کٔنٛڈۍ پھَشا اَکھ۔ اگر نہٕ رَننہٕ تہِ یِیہِ، توتہِ گژھِ کٔنٛڈۍ پھَش کَرُن ضروٗری دامبرِس۔ کٔنٛڈۍ پھَشہِ سۭتۍ چھِ اَصٕل گژھان یہِ صاف روزان۔ وۄنۍ شور مےٚ یَپٲرۍ کِنۍ بسم اللہ کٔرِتھ بَتہٕ یَتھ منٛز، بسم اللہ۔ ماشاء اللہ، یَپٲرۍ کِنۍ گٔے ٹماٹر تہِ تیار، بَتہٕ تہِ چھُس بہٕ گَرِکٮ۪ن شیران، پانَس تہِ کھٮ۪مہٕ بہٕ۔ وۄنۍ کھٮ۪مو ژامَن تہٕ بیٚیہِ ٹماٹر، بیٚیہِ چھِ مےٚ کینٛہہ سیلڈ تھوٚمُت نِکرٲیِتھ، یِم چھِ پننہِ گَرِکۍ لٲر۔ وۄنۍ کھٮ۪مو بسم اللہ کٔرِتھ بَتہٕ، کیٛازِ بَتہٕ کھٮ۪وان کھٮ۪وان گژھن نہٕ زیادٕ کَتھٕ کَرنہِ کینٛہہ۔ وۄنۍ کھٮ۪مو جلدی بَتہٕ، اگر تاپھٕے کوٚرُن، پَتہٕ چھُ وارِ منٛز تہِ گژھُن، سُہ ہاومو تۄہہِ بہٕ دوٚیمِس ویٖڈیوَس منٛز، اَسہِ کیٛاہ چھُ وارِ منٛز کَرُن۔ چلو، بِہِو تیٚلہِ تُہۍ تہِ رۄبَس حوالہٕ، بہٕ تہِ رۄبَس حوالہٕ، بیٚیہِ ٲسۍزیو دُعاوَن منٛز یاد تھاوان۔